یہِ چھُنہٕ اختلاف تُلنُک وقت، یہِ چھُنہٕ انتشار تُلنُک وقت۔ میانیو عزیزو، سانیو شفیقو، سانیو رفیقو، مہٕ کٔرِو لڑٲے، مہٕ دِیِو اکھ أکِس پام۔ ٲسِو اکھ أکِس بُرٕ بلہٕ ونان، ٲسِو اکھ أکِس طعنہ زنی کران، ٲسِو کٲنٛسہِ مولوی سُنٛد عزت رسوا کرنٕچ کوٗشش کران، ٲسِو کٲنٛسہِ داعیس گِراونٕچ کوٗشش کران۔ اگر أسۍ یِمن کامٮ۪ن منٛز لٔگۍ، رۄب فرماوان، بہٕ کڑٕ سٲرسٕے اُمتس پھۄکھ نٮ۪بر۔ ییٚلہِ اُمتس اللہ تعالیٰ پھۄکھ کڑِ نٮ۪بر، فتفشلوا وتذهب ريحكم۔ ییٚلہِ اللہ تعالیٰ اُمتس پھۄکھ نٮ۪بر کڑِ، پتہٕ چھُنہٕ تتھ بالہِ قۭمتھ، تتھ بالہِ چھُنہٕ کٕہٕنۍ قۭمتھ۔ پتہٕ یِن غٲر، یِم زن پھلہٕ آسن لایان، لتن پٮ۪ٹھ لتہٕ آسن لایان۔ مگر اُمت چھُ وٕنکیٚنس نٔرۍ وٹنس منٛز مشغوٗل کہ بہٕ پاون یہِ مولوی، بہٕ پاون یہِ مولوی، یہ موقع نہیں، یہ ہماری دعوت نہیں۔